السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، سوشل میٖڈیاہَس پٮ۪ٹھ چھِ وٕنکیٚس اکھ ویٖڈیو کلِپ واریاہ تیزی سان وایرل چلان۔ یہِ ویٖڈیو کلِپ چھِ أکِس لڑکہٕ سٕنٛز تہٕ دۄن کورٮ۪ن ہٕنٛدۍ، یِم زن أکِس کمرس منٛز چھِ تِم غلط حرکت کران، یِم وٕچھِتھ زن انسان منٛدچھان چھِ کہِ کوکُن چھِ سٲنۍ یہِ سوسایٹی پکان۔ ویٖڈیو کلِپ تہِ ہاوو تۄہہِ بہٕ، مگر ویٖڈیو کلِپ ہاونہٕ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام۔ بیٚیہِ اگر تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ سۭتی کٔرزیو بیل آیکن پریس۔ بیٚیہِ اگر تُہۍ یہِ ویٖڈیو فیس بُک پیج پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج تہِ کٔرزیو لایک تہٕ فالو۔ وٕچھو تُہۍ یہِ ویٖڈیو کلِپ، مگر اتھ ویٖڈیو کلِپ پٮ۪ٹھ چھُ مےٚ بلر اِفیکٹ ترٛوومُت، مگر سوشل میٖڈیاہَس پٮ۪ٹھ چھُنہٕ اتھ پٮ۪ٹھ کٕہٕنۍ تہِ بلر اِفیکٹ۔ وٕچھو تُہۍ یہِ ویٖڈیو کلِپ، تَمہِ پتہٕ کرو یتھ ویٖڈیوَس منٛز أسۍ مزید برونٛہہ کُن کتھ۔ دوستو، ویٖڈیو کلِپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ حٲران چھُ اِنسان گژھان، ییٖژاہ کۭژاہ آزٲدی چھِ یِمن مٲلۍ ماجہِ یِمن دِژمٕژ کہِ یِم چھِنہٕ بِلکُل تہِ کھوژان یِم حرکت کرنس۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام، مگر تُہنٛز کیٛاہ راے چھِ یتھ ویٖڈیوس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹن منٛز ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خدا حافظ۔